اعوذ باللہ من الشیطان الرجیم، بسم اللہ الرحمن الرحیم۔ ایران پٮ۪ٹھ چھِ اکھ بٔڑ بارٕ اپڈیٹ یِوان، یُس زن اسرائیل چھُ، تٔمۍ چھُ وُنۍ وُنۍ اکھ بوٚڑ بارٕ حملہٕ ایران کِس تہران شہرس پٮ۪ٹھ کوٚرمُت، یُس زن پاور سپلاے ریسیوِنگ سٹیشن چھُ تتہِ اوسمُت، تتھ پٮ۪ٹھ چھُ اکھ بوٚڑ بارٕ حملہٕ آمُت اسرائیل کہِ طرفہٕ کرنہٕ، یتھ منٛز زن جوابی کاروٲیی منٛز ایز فار ایرانی میڈیا، تِم تہِ چھِ ونان کہِ اَسہِ کٔر جوابی کاروٲیی، یتھ منٛز زن اسرائیلٕکۍ 14 آرمی بیس تباہ گٔے، تہٕ یہِ چھُ ایرانُک ونُن ایز فار ایرانی میڈیا۔ البتہ اسرائیل کہِ طرفہٕ چھُ آمُت بوٚڑ بارٕ حملہٕ ایران کِس تہران شہرس پٮ۪ٹھ کرنہٕ، یتھ منٛز زن واریاہ ڈیمیج چھُ گوٚمُت ایرانس، تہٕ اللہ تعالیٰ کٔرِنۍ ایرانس حفاظت۔ تہٕ بیٚیہِ چھِ بیٛاکھ اپڈیٹ تہِ یِوان، یُس زن پُتین چھُ، ریشہُک پریزیڈنٹ چھُ، یعنی روٗسُک پریزیڈنٹ چھُ، تٔمۍ چھُ وُنۍ وُنۍ ایران کِس فارین منسٹرس سۭتۍ مُلاقات کوٚرمُت، یتھ منٛز وننہٕ چھُ یِوان کہِ ییٚمہِ ساتن رشیاہس جنگ اوس یوکرینس سۭتۍ چلان، تمہِ ساتن ہسا چھِ بیلسٹک میزایل یا مزید کانٛہہ میزایل اوس، تِم چھِ ایرانن فراہم کٔرمٕتۍ تمہِ ساتن یتھ روٗسس۔ تہٕ وٕنکیٚس ما کرِ روٗس ایرانس مدد، تِکیازِ اتھ منٛز چھُ امریکہ تہِ اتھ جنگس منٛز ووتمُت۔ حالانکہ امریکہ چھُ یہِ ونان کہِ مےٚ نہ سا چھُنہٕ اتھ جنگس سۭتۍ کِہیٖنۍ، ایران چھُ مےٚ بیٚیہِ اکہِ لٹہِ خۄشحال بناوُن۔ دراصل چھُ امریکہُک مقصد یہِ کہِ تِمن چھُ تتہِ ایرانس منٛز تختہ پلٹ کرُن۔ تِہُنٛد مقصد چھُ یُتُے، باقٕے چھُنہٕ تِہُنٛد کِہیٖنۍ۔ تہٕ یہِ ٲس اکھ بٔڑ بار اپڈیٹ، یۄس اَسہِ تۄہہِ تام مُنٲسِب سمجھ واتناوٕنۍ۔ تُہٕنٛز کیٛاہ راے آسہِ، تُہۍ کٔرۍزیو پننہِ راے ہُنٛد اظہار ضروٗری۔ باقٕے والسلام، فی امان اللہ، کشمیر زندہ باد۔